تہٕ آز زانو أسۍ مزید تہِ کینٛہہ۔ اَسہِ سۭتۍ چھِ جُڑِتھ کینٛہہ صاحب، تِمن نِش کرو، محمد اشرف صٲب، یِم زانو ییٚمہِ دۄہ کہِ حوالہٕ، ییٚمہِ دۄہس مُتعلق کیٛاہ ریٖتو رِوایات چھِ، تِم زانو أسۍ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سٮ۪ٹھاہ شُکریہ، تۄہہِ نِش یژھو زانُن ییٚمہِ دۄہ کہِ حوالہٕ، یُس زن 5 دۄہن ہٕنٛز یہِ پرہیزگٲری آسان چھِ، آز چھُ الحمدللہ تمیُک لاسٹُک ایام چلان، آز گژھن تِم دۄہ الوداع۔ کیٛاہ مُدعا مقصد چھُ امیُک حض؟ کیٛاہ مُدعا مقصد چھُ لُکن تام واتناوُن؟ بسم اللہ الرحمن الرحیم۔ واذکروا بایام اللہ۔ خۄداے سٕنٛدٮ۪ن دۄہن ہٕنٛز یاد کٔرِو، قرآن چھُ ونان۔ خۄداے سٕنٛدۍ دۄہ چھِ سٲری۔ اگر 12 رٮ۪تھ وٕچھو، سورہ توبہس اندر چھُ 12 رٮ۪تن ہٕنٛز ذِکر تہِ۔ تہٕ قرآنس اندر بے شمار آیت اندر ذِکر کہِ مےٚ ہسا چھُ سورُے ورلڈ یونیورس کوٚرمُت ستة ایام، 6 دۄہن اندر اندر۔ تہٕ بہرحال، چوٗنٛکہِ یُس زن أزیُک دۄہ چھُ، یہِ پرہیزگٲری ہُنٛد خاص یِم کینٛہہ دۄہ چھِ، یہِ چھُ مخصوٗص کہِ یُس زن أسۍ ماز چھِ ترک کران، یا کۄکر چھِ ترک کران، یا ویوٚٹھ یا لۄکُٹ ماز چھِ ترک کران۔ قرآن چھُ ونان سورہ تحریمس منٛز، یا ایھا النبی لم تحرم ما احل اللہ لک ومن تبتغی مرضات الازواج ان اللہ غفور رحیم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ پٮ۪ٹھ یُس یہِ ماچھ تۄہہِ حرام کوٚروٕ پانس پٮ۪ٹھ، تُہۍ مہٕ کٔرِو پانس پٮ۪ٹھ ماچھ حرام، کیازِ اتھ منٛز چھِ مرضی ازواج مطہراتن۔ اکثر چھِ بیشتر لُکھ یِہوٚے آیت کران یتھ ریٚشہٕ وٲلۍ سٕنٛدِس یتھ عرس مبارکس پٮ۪ٹھ چھِ کران امہِ آیتُک الگ آیہِ پروپیگیشن کہِ نعوذ باللہ من ذالک، حضور صلی اللہ علیہ وسلمس ییٚلہِ نہٕ ماچھُک حرام کرنُک حُکم آو تہٕ ماز کرنس کیٛاہ ترک کرنس چھُ تۄہہِ یہِ؟ مگر أتھۍ منٛز چھُ، أتھۍ آیتس منٛزٕے چھُ، کیازِ القرآن یفسر آیة بعد آیة، قرآن چھُ پانے ترجمٲنی پننِس آیتس پانے کران۔ فمن ابتغى مرضات الازواج، اگر اتھ منٛز حضور سٕنٛز مرضی آسہِ ہا، تیٚلہِ آسہِ ہا یہِ مطلقاً حرام اَسہِ پٮ۪ٹھ۔ مگر اتھ منٛز اوس مقصد ازواج مطہراتن ہٕنٛز ٲس مرضی، لہذا آو یہِ حرام۔ نہ حض، تُہۍ مہٕ کٔرِو حرام کینٛہہ، اتھ منٛز چھِ ازواج مطہراتن ہٕنٛز مرضی، تُہُنٛد چھُنہٕ کینٛہہ۔ کیازِ حضور سٕنٛز اگر مرضی آسہِ ہا، تتھ منٛز چھُ آیت تۄہہِ پانہٕ بوٗزمُت تہِ، فلنولینک قبلة ترضاها، یتھ منٛز تُہُنٛد مرضی چھِ، تُہۍ کٔرِو قبلہٕ تیٚلہِ چینج۔ تہٕ یتھ منٛز ٲس نہٕ حضور سٕنٛز مرضی کینٛہہ، ییٚمہِ کِنۍ نہٕ پتہٕ ماچھ آو حرام کرنہٕ کینٛہہ۔ مگر یوٚتام زن پرہیزگٲری ہُنٛد تعلق چھُ، پرہیزگٲری چھِ، سُہ چھُنہٕ أکسٕے پس منظرس منٛز پرہیزگٲری کینٛہہ۔ ییٚمہِ آیہِ ریٚشہٕ مٲلۍ پرہیزگٲری پنٕنۍ کٔر، مازٕے کھیوٚن نہٕ زانٛہہ، ییٚمہِ سٕنٛدِس آنر تہٕ احترامس منٛز زن سخی زین الدین ولین أکِس دۄہس أمِس دعوتس پٮ۪ٹھ تمہِ دۄہ ماز کوٚرُے نہٕ تناوُل۔ مگر یِم چھِ آسان تِم چیٖز یِم زن أسۍ یاد دہٲنی خٲطرٕ واذکروا بایام اللہ، خۄداے سٕنٛدٮ۪ن ایامن ہُنٛد کٔرِو یاد۔ سُمے چھِ یِم خۄداے سٕنٛدۍ ایام کہِ دوستہِ خۄداے سٕنٛدۍ یِم یاد چھِ، یہِ چھِ خۄداے سٕنٛزٕے ذِکر کران أسۍ محض اَمے موٗجوٗب۔ مگر اتھ سۭتۍ سۭتۍ پزِ اَسہِ خیال تھاوُن کہِ یُس زن تزکیہ نفس چھُ، ارأیت من اتخذ الهه هواه افانت تکون علیه وکیلا ام تحسب ان اکثرهم یسمعون او یعقلون کالانعام بل هم اضل سبیلا۔ ییٚمۍ سورہ فرقان رۄب دپان، ییٚمۍ پنُن نفس پنُن خۄدا تسلیٖم کوٚر، سُہ چھُنہٕ میون کلام بوزان کینٛہہ۔ سُہ چھُ چارپایو کھۄتہٕ تہِ بدتر، یا رسول، تُہۍ بوزنٲیِو نہٕ تِم کینٛہہ۔ تَمیُک مطلب گوٚو نہٕ ماز کرو أسۍ صرف ترک تہٕ یِژٕے چھِ پرہیزگٲری۔ نہ، اَتھ یِم پٔتۍ کِنۍ بیک کانسِکوینسز ٲسۍ، سُہ گوٚو یہِ کہِ زیادٕ ماز کھٮ۪نہٕ سۭتۍ چھِ شہوتٕچ غلبہٕ گژھان، زیادٕ ماز کھٮ۪نہٕ سۭتۍ چھِ دِلس پٮ۪ٹھ پٮ۪وان زنگار، ییٚمہِ کِنۍ زن یاد الہی نِش چھُ غفلت روزان۔ تُہۍ وٕچھِو، اگر کانٛہہ ہاکھ کھیٚیہِ، تہٕ بیٚیہِ کھیٚیہِ ماز، یُس ہاکھ چھُ کھٮ۪وان، سُہ چھُ ہلکہٕ روزان۔ بنسبت یُس ماز چھُ کھٮ۪وان، تٔمِس چھُ نہٕ خفتگی پٲدٕ گژھان۔ تہٕ یِتھ پٲٹھۍ زَن ایامِ صیامَس اندر تہِ چھُ اَسہِ فِکرِ تران۔ لہذا سُہ چیٖز مدِ نظر تھٲیِتھ پَزِ نہٕ اَسہِ اَکٕے چیٖز مدِ نظر تھاوُن کینٛہہ، ماز یوت بنٛد کَرُن کینٛہہ۔ اَسہِ پَزِ نٮ۪ماز پابنٛدی سان پَرٕنۍ، اَسہِ پَزِ ذِکرِ اذکار پابنٛدی سان کَرٕنۍ، اَسہِ پَزِ کلام اللہ یہِ حظ یہِ بتدریج پَرُن۔ تہٕ اَسہِ پَزِ اَتھ سۭتۍ سۭتۍ یِہٕنٛز اَصٕل یُس یِہُنٛد یہِ رول تہٕ ٹیٖچِنٛگ چھُ، سُہ چھُنہٕ ختمات تہٕ لوزامات یوت کینٛہہ۔ ٹُو بی فرینک اینف وَنہٕ بہٕ یہِ کَتھ، سُہ چھُ یِہُنٛد کہِ یُس زَن صوٗفیٖزم، تۄہہِ چھُو چینلہِ تہِ ناو صوٗفیٖزم، صوٗفی مِشن، مگر یُس زَن صوٗفیٖزم، پرو صوٗفیٖزم چھُ، سُہ چھُ زَن تہٕ آز مفقوٗد گوٚمُت، سُہ چھُ زَن تہٕ آز ناپید گوٚمُت۔ تَتھ چھُ وجہ کہِ دَپان نثر بابو ریش ٲسۍ پٔتِم ریشی، نٲلۍ اوسُکھ جَنٛدٕ بیٚیہِ بنٛگہِ پَن۔ مٔنٛگِتھ ٲسۍ اَنان وِشکہِ کٔشی، تی ٲسۍ ترٛپان پَتھ وَنان۔ أزِکۍ ریٚشۍ گٔے کالٕکۍ ریٚشی، یِمَن صرف کھٮ۪نَس کُنُے غم۔ تہِ کھٮ۪تھ یِمَن خۄداے موشی ریشے یِم تُہۍ ژوٗر کَم۔ نثر بابو ریشے ریٖشت پالہان، نثر بابو ریشے ریٖشت پالہان۔ پان گالہان سنگ دُچہِ شیے۔ نثر بابو ریش چھُنہٕ ریٖشت پالان۔ پان چھِ گالان ژکھٕ دٕے سۭتۍ۔ اگر أسۍ سیوٚد بہٕ کرو أنٛدۍ پٔکۍ ییٚتٮ۪ن مول، اَسہِ آسہِ نہٕ اکھ أکِس سۭتۍ کٕہٕنۍ تہِ دِل پانہٕ ؤنۍ رلان۔ پتہٕ وۄنۍ أسۍ کرو اکھ أکِس، کرو وۄنۍ امہِ خٲطرٕ۔ بہٕ تہِ چھُس ریوٚش، ریوٚش گوٚو سُے یُس ریوٚش زن پنُن أنٛدرُم بیروٗن کرِ خۄداے سٕنٛدِس تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛدِس، تٔمۍ سٕنٛدِس تتھ اطاعتس منٛز کرِ سُہ صرف تہٕ محو۔ اگر نہٕ تتھ، اگر بہٕ فالوور اوسُس پننہِ نفسُک، ادٕ چھُس بہٕ درگاہ شریفس اندر، مجھے کچھ نہیں ہو سکتا۔ مےٚ کوٚر آستان، آستان کی کرِ آستٲنۍ کوٚر۔ اَسہِ پَزِ أمۍ سٕنٛزٕے سۄے وَتھ فالو کَرٕنۍ، یۄس زَن مفقوٗد چھِ گٔمٕژ، ییٚمِس زَن وٕنکٮ۪ن کُنے چھُنہٕ درسِ تدریس۔ ییٚتہِ گوٚژھ آسُن صوٗفیزمُک درسِ تدریس، with the relevant of Quran and Hadith۔ مگر سُہ چھُ بدقسمتی، أسۍ چھِ حکایت وَنان، أسۍ چھِ واقعات وَنان، أسۍ چھِ کرامت وَنان، تِمن کُس چیٖز چھُ، تِمن کُس چھُ نکار کران؟ مگر یۄس زَن مین اَمیُک مغز چھُ، origin of Sufism چھُ، وہ کہیں پہ ہمیں دکھائی نہیں دے رہا ہے۔ بِلکُل جناب، تۄہہِ نِش یژھو زانُن یِتھ کٔنۍ زَن اللہ تعالیٰ چھُ فرماوان قرآن مجیدس اندر، یِم زَن نفس پرزنو، تٔمۍ پرزنووُس بہٕ۔ یِتھ کٔنۍ زَن آز چھِ وٕچھان ریٚشمٲلۍ صٲبٕنۍ یِم زَن عرف ریٚشنو رحمتہ اللہ علیہ سٕنٛدۍ ایام چھِ چلان، کیٛاہ واٹھ چھُ اَتھ یِمن حکایاتن؟ کمن حکایت؟ مےٚ گوٚو یُس زَن اللہ تعالیٰ چھُ فرماوان کہِ یِم زَن نفس پرزنو، تٔمۍ پرزنووُس بہٕ۔ بوٗزِو، نفس چھُ ذٲتی طور، یہِ چھُ مےٚ باسان وسیع عریض موضوع اکھ۔ نفس چھُ چوٗنٛکہِ واریاہن جاین چھُ قرآنس اندر ڈسکس کٔرِتھ، یُس مےٚ وۄنۍ آیت کٔر سورہ فرقانس اندر، سورہ یوسفس منٛز چھُ رب فرمان، وما ابرئ نفسی ان النفس لامارۃ بالسوء الا رحم ربی۔ یِتھے پٲٹھۍ چھُ سورہ قیامس اندر رب چھُ فرماوان، نفس لوامہ یا ارجعی الی راضیۃ مرضیہ فادخلی فی عبادی وادخلی جنتی۔ یِم چھِ خاص نفوس، زٕ چھِ شیطان سٕنٛدۍ، زٕ چھِ رحمان سٕنٛدۍ۔ أسۍ چھِ فالو کران یہِ حظ یہِ شیطان سٕنٛدٮ۪ن دۄن نفسن۔ أسۍ چھِ دۄن عقلن کٲم ہٮ۪وان، تِم یِم شیطان رجیٖمس پٮ۪ٹھ منحصر چھِ، یِم زن عام چاروایَن، گُرٮ۪ن، گُپنن تہِ چھِ۔ مگر دوستان، خۄداے چھُ تِمن عقلن تہٕ تِمن نفوسن کٲم ہٮ۪وان، یِم زن یہِ حظ یہِ رحمان سٕنٛدۍ نفوس چھِ، یِم زن یہِ حظ یہِ روحٲنی نفوس چھِ۔ تٔتھۍ چھُ من عرف نفسہ فقد عرف ربہ، ییٚمۍ پنُن نفس پرٛزنوو، تٔمۍ پرٛزنوو پنُن خۄدا۔ اوے چھُ ریٚشمول سُہ ذات، یَتھ ذاتس مُتعلق چھُ کہِ أمۍ پرٛزنوو پنُن نفس۔ یہِ چھُ اویسی سلسلُک چھُ یہِ۔ یعنی ڈائریکٹ چھُ أمِس میسیج میلان حضوٗرِ کائنات صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ۔ اگر اویسی سلسلہٕ، پتہٕ دپو بہٕ تہِ چھُس ریٚشمٲلۍ سُنٛد، تیٚلہِ گژھِ مےٚ تہِ تِم، مےٚ تہِ منٛز گژھن تِم کریکٹرس آسٕنۍ۔ ییٚتہِ چھُ سورُے أنٛدۍ پٔکۍ اسلام آباد یُس تہِ چھُ، سُہ چھُ أمۍ سٕنٛدسٕے زِراعتس پٮ۪ٹھ، أمۍ سٕنٛدسٕے زٔمیٖنس پٮ۪ٹھ وٕنکیٚن ڈامنیٹ گوٚمُت، مگر أمۍ سٕے مُخالفت کران۔ How it may be possible؟ تِم چھِ حل حل کھٮ۪وان۔ کہِ ییٚلہِ زن ان اشکر لی ولوالدیک، ژےٚ چھُے مٲلۍ مٲج شُکُر گُزار روزُن اَمہِ موٗجوٗب کہِ تٔمۍ پھۄلنووُکھ پھُلنووُکھ ژٕ۔ ییٚمۍ سٕنٛدِ زٔمیٖنَس زِراعتَس پٮ۪ٹھ ییٚتہِ چھُ لگان لگان، تۄہہِ چھُ آسان زٔمیٖنہِ ڈوٗر، پتہٕ چھُ سُہ نٮ۪صٕف دِوان تٔمِس۔ أسۍ چھِ ریٚشمٲلۍ صٲبَس تعریٖف تہِ کران، مگر اُلٹہٕ چھُ تٔمۍ سٕنٛدِس دُکانَس پٮ۪ٹھ بِہِتھ یہِ ہسا اینجاے کران تہٕ الگ أمِس اگینسٹ پروپگیشن کران۔ تہٕ چوٗنٛکہِ یُس زَن یہِ اولیاء کبارن دربار چھُ، یِمو چھُ آسان تمام چیٖز مِنہٕ اَن پَنُن وقف کوٚرمُت خۄدایَس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمس۔ تَمے موٗجوٗب چھُ ربِ کائنات یِمن وعدٕ کران کہِ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون الذین آمنوا وکانوا یتقون لهم بشری فی الحیاۃ الدنیا وفی الآخرۃ لا تبدیل لکلمات اللہ ذلک الفوز العظیم۔ تہٕ چوٗنٛکہِ بخاری مسلمُک چھُ حدیث مبارک کہِ رب چھُ فرماوان، حضور صلی اللہ علیہ وسلم، ابو سعید خدری تہِ چھُ اَتھ حدیث مبارک أکِس روایت کران، ان وعد ربی ان یدخل الجنۃ من امتی، چانہِ اُمت منٛز ہسا کرکھ بہٕ 70,000 یا 7 لچھ، بخاری کہِ حوالہٕ، ولا حساب ولا عذاب، بہٕ کرکھ تِم بغیر حساب بغیر عذاب جنتس منٛز دٲخل۔ سُہ چھُ وٕنکیٚن اگر 339 ہندوستانس یی مُلک رلاوہو، بخاری مسلمُک حدیث، 339 اگر ہندوستانٕچ آبٲدی برابر مُلک رلاوہو، تتھ برابر ترایہِ ولی خۄدایَن سۭتۍ پروردگار جنتس منٛز لُکن۔ تِم چھِ تِمے یِم یِمن فالوور آسن۔ فالوور ما گوٚو ییٚتٮ۪ن کرٕ بہٕ کینٛہہ بظٲہِر، ییٚتہِ چھُ مۄنٛجہِ گُل کٕنان کانٛہہ تہٕ سُہ دَپہِ بہٕ تہِ چھُس فالوور، سُہ چھُ آمُت پنُن بزنس کرنہٕ خٲطرٕ۔ بیٛاکھ چھُ آمُت خۄدایَس رسول سٕنٛز رٲض کرنہٕ خٲطرٕ، بیٚیہِ أمِس دوستانہِ خۄداے سٕنٛزِ زیارت کرنہٕ کینٛہہ۔ ولی مرشدا، سورہ کہفس منٛز چھُ أمِس مرشد کٕہٕنۍ چھُ، سُہ لبہِ نہٕ خۄداے سٕنٛزِ وتہِ منٛز کٕہٕنۍ پننہِ پانہٕ، تٔمِس چھُ مرشد شیطان۔ أسۍ گژھو نہٕ ییٚتٮ۪ن آسٕنۍ، یِتھِ نیک جایہِ پٮ۪ٹھ تہِ گژھو نہٕ أسۍ آسٕنۍ حیوٲنی نفوس ہٮ۪تھ آمٕتۍ کینٛہہ، تِم چھِ سانہِ خٲطرٕ تہِ یہِ اُلٹہٕ وبال۔ بلکہِ گژھو أسۍ یِہُنٛد، یہِ سُہ چھُ اَسہِ پاسٹ، یا یِمن چھُ پاسٹ تہِ، فیوٗچر تہِ تہٕ پریزنٹ تہِ۔ تَتھ چیٖزَس گژھو أسۍ فالو کَرٕنۍ، تاکہِ یُس زَن یِہُنٛد رول چھُ روٗدمُت، تاکہِ یِہُنٛد زَن یہِ حظ یہِ روٗزمُت چھُ، یِہُنٛد یُس زَن خاص پانٛژھ دۄہ چھِ أسۍ آز کران یہِ ماز بنٛد۔ أسۍ گژھو ماز بنٛد کرٕنۍ، پتہٕ گژھو وٕچھُن اتھ بیک گراوُنٛڈ پٔتۍ کِنۍ کیٛاہ چھُ۔ جناب، تۄہہِ نِش اوس زانُن کہِ یِمن پانٛژنٕے دۄہن کیٛازِ چھُ یِوان یہِ ماز بنٛد کرنہٕ؟ چوٗنٛکہِ یہِ ہیٚکہِ ہا کینٛہہ علاوٕ تہِ ٲسِتھ یا کمس ایامس تہِ، یہِ واتنٲیتو لُکن تام۔ مےٚ چھُ باسان یِمو چھُنہٕ، یوٚتام تواریخ، مےٚ چھُ پانہٕ اکھ کِتاب لیٚچھمٕژ راہِ عرفان، Kashmir University recommend in syllabus۔ تتھ منٛز چھُ مےٚ مینشن کٔرمٕژ یِہٕنٛز مۄختصر اکھ تواریخ۔ بِلکُل۔ مگر تتھ منٛز چھُ مقصد مُدعا یہِ کہِ یِمو چھُنہٕ کُنہِ ساتہٕ تناوُل ماز کوٚرمُت، مگر ماز چھُنہٕ یِمو اکثر یہِ ہسا دۄہن منٛز تناوُل کوٚرمُت۔ تتھ چھُ یِہوے کہِ لۄکٕٹ نوزاد ییٚلہِ یِم ٲسۍ، یِمو بوٗز افغٲنِستان کیو یہِ ہسا کینٛژن طبیٖبن نِش کہِ ماز سۭتۍ ہسا چھِ خۄفتگی پٲدٕ گژھان، شہوت پٲدٕ گژھان، دِل کرٛہُن گژھان، ذِکرِ نِش غٲفِل گژھان۔ سُے چھُ وجہ یہِ کہِ اوے کوٚر یِمو ماز امہِ موٗجوٗب زیادٕ بنٛد۔ نتہٕ چھُ ماز حلال۔ قرآنن کٔر باضٲبطہٕ پٲٹھۍ مازس متعلق تہِ، گاڈن متعلق تہِ، what ever, واریاہن نعمتن متعلق۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا، خۄداے سٕنٛز نعمتن ہُنٛد شُمار گِنان کینٛہہ۔ مگر یِمو کوٚر جان بوٗجوٗب امہِ موٗجوٗب یہِ کہِ یِتھ پٲٹھۍ زن ابو ہریرہ رضی اللہ تعالیٰ کوٚر نہٕ نکاح تہِ کِہیٖنۍ۔ تتھ اوس وجہ کہِ اَسہِ گٔژھ نہٕ دیٖنس منٛز رُکاوٹ پٲدٕ گژھُن پنُن نکاح کینٛہہ۔ تِمن آو اجازت دِنہٕ۔ تِتھے پٲٹھۍ سوٗنٛچ یِمو کہِ سٲنِس تزکیہ نفس منٛز گوٚژھ نہٕ ماز رُکاوٹ گژھُن کینٛہہ۔ یِتھ پٲٹھۍ شیخ العالم وٕچھُن، تُہۍ وٕچھِو کینٛہہ کیٹگری چھِ یِمن اولیاء کبارن ہٕنٛز، یِمو کوٚر نہٕ ماز تناوُل۔ شیخ العالمن کوٚر نہٕ ماز کیٛاہ ٹھوٗل تہِ تناوُلٕے، تِمو کھیوٚو وۄپل ہا، بیٚیہِ سُہ تہِ کھیوٚو ہوٚکھمُت۔ تہٕ بعض فرماوان کہِ نسا تٔمۍ ہسا کھیٚیہِ 13.5 سیر۔ کیٛازِ وَنان، دَپان أکِس ہاکہٕ کھٲر یہِ حِساب چھُ رۄبَس نِش، تہِ چھُ أکِس ماز پھٔلِس۔ وۄنۍ أسۍ حِساب دِمو تہٕ کَتھ دِمو پَتہٕ؟ جناب، تۄہہِ نِش اوس زانُن کہِ آز ییٚمہِ عرس مبارکہِ حوالہٕ أسۍ چھِ وٕچھان کہِ وادی کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ لُکھ عقیٖدت احترام سان یَتھ دۄہَس پٮ۪ٹھ شرکت کران، یِمن پانٛژن دۄہن منٛز یَتھ منٛز زن شب خوٲنی تہِ سپدے۔ تَتھ کُلس پٮ۪ٹھ اگر أسۍ وَنو تہٕ کیٛاہ میسیج، کیٛاہ پیغام چھُ یہِ عوامس تام واتناونٕچ کوٗشِش کران یہِ دۄہ، تہٕ کِمن لُکن یِم زن یور عقیٖدت مندان چھِ یِوان، تِم کیٛاہ ہٮ۪تھ، کیٛاہ سمجھِتھ ہٮ۪تھ یِن یَتھ زیارت شریٖفس پٮ۪ٹھ، تہٕ تِم گژھن ییٚتہِ کینٛہہ نتہٕ کینٛہہ فیض حٲصِل کٔرِتھ؟ بوٗزِو کتھ، انما الاعمال بالنیات۔ بہٕ آس یور، تُہۍ تہِ آیوٕ یور۔ ساحل صٲب، مےٚ چھا پتہ تُہۍ کمہِ نیتہٕ آیہِ تہٕ بہٕ کمہِ نیتہٕ آس؟ بہٕ آسہٕ لیکچرن خٲطرٕ، تُہۍ آیوٕ وۄنۍ یہِ بایٹ کیپچر کرنہٕ خٲطرٕ، گاڈ نوز بیٹر۔ تہٕ مگر مقصد چھُ مُدعا، پرٛٮ۪تھ کٲنٛسہِ چھُ پننِسٕے نیتس جزا، کُس کمہِ نیتہٕ آسہِ آمُت۔ البتہ زیارت چھِ، یہِ سورہ کہفس اندر تہِ، واصبر نفسک تدعو یدُن بالغداة والعشی، کہِ تُہۍ ہِلٲیزیو نہٕ یِم میانہِ، یِم پننیو چشمو سۭتۍ مےٚ خداے وحدہ لا شریٖک سُنٛد مناظر آسن کران حٲصِل، تُہۍ کٔرۍزیو تِمن کُن نظر، تِہنٛدٮ۪ن روین کُن نظر، تُہۍ چھِو زن تہِ وٕچھان مے خداے وحدہ لا شریٖکس۔ لہذا اَسہِ چھُنہٕ بظٲہِر نظرِ چھُ خدا ژۄپٲرۍ، سُہ چھُ وفی الارض آیۃ للموقنین۔ مگر سُہ چھُ یِمن ولی خداین نِش زیادٕ پہن نظرِ گژھان۔ أسۍ چھِ یِمن وٕچھان تہٕ أسۍ چھِ باسان پننہِ جایہِ کہِ خداے گوٚو اَسہِ رٲضۍ، امہِ موٗجوٗب اَسہِ کٔر رٕتِس مومنہٕ سٕنٛز زیارت۔ المومن مرآة المومن، یِم چھِ مومنہٕ کھۄتہٕ اعلیٰ ولی خداے۔ لہذا اَسہِ چھُ پنُن ٲیِن، گژھِ اَسہِ أتے یُن أتھۍ، بہٕ چھُسا کرٛہُن سفید، گۄناہ گار، بدکار، سیاہ کار کِنہٕ ثواب کار، سُہ چھُ أسۍ أتھی فِکرِ کران۔ لہذا یِہٕنٛز ثنا خوٲنی، مدح خوٲنی کرٕنۍ، یِمو زن اسلام پروپگیٹ کوٚر، یِمو اسلام پھٔلرو پھُلرو، یِہوٚے میسیج ہٮ۪تھ گژھو أسۍ باقین سایڈن تہِ گژھٕنۍ کہِ یِمو کیٛاہ چھُ پنٕنۍ زندگی گُزٲرمٕژ، تِتھ پٲٹھۍ پزِ اَسہِ تہِ پنٕنۍ زندگی گُزارٕنۍ، چاہے سُہ مرد چھُ، چاہے سُہ زٔنۍ چھِ، چاہے لۄکُٹ چھُ، چاہے بوٚڑ چھُ۔ مگر یِمن چیٖزن ہُنٛد چھُس بہٕ وارٕ وارٕ وقتن ونان۔ ییٚتہِ چھُ مۄختصر سُہ گوٚو ختمات تہٕ معظمات یِوان پرنہٕ، سُہ چھُ پارٹ آف this عرس مبارک، مگر سُے چھُنہٕ رول اینڈ ٹیٖچِنٛگ آف، یہِ ہسا یہِ، ریشمول رحمتہ اللہ علیہ۔ سُہ چھُ الگ چیٖز، سُہ چھُ تزکیہ نفس الگ۔ ییٚمِس نہٕ مُرشِد آسہِ، تٔمِس چھُ شیطان مُرشِد۔ لہذا گۄڈٕ گژھِ اَسہِ پانہٕ مُرشِد آسُن، پتہٕ سمجھو أسۍ کہِ أمۍ سٕنٛز کۭژاہ ویلیو چھُ، یہِ ہسا یہِ دربارِ الہیس اندر۔ تہٕ سُہ چھُ، یِمن چھُ خداے وحدہ لا شریٖک رٲضۍ۔ اگر نہٕ بہٕ یِمہٕ تہِ یوٚتن، بیٛاکھ صٲب یی تہِ اوٚتن، خدایَن چھُ اعلان کوٚرمُت بُخاری شریٖف کہِ حوالہٕ، یِہُنٛد چرچہٕ کرٕ بہٕ پانے۔ سُہ گژھِ یپٲرۍ تہِ شہرن تہِ گامن تہِ، عرشس تہِ فرشس تہِ۔ یِمن چھُ فرشتن ہُنٛد آسان نزوٗل سپدان، لہذا یہِ چھِ سانہِ خٲطرٕ خۄش نصیٖبی کہِ أسۍ آیہِ یوٚتن، أمۍ گٲرۍ أسۍ یوٚتن تہٕ اَسہِ کوٚر ییٚتٮ۪ن دُعا پننہِ خٲطرٕ تہِ۔ بہٕ چھُس ییٚمہِ چیٖزُک قٲیِل، بہٕ چھُس نہٕ یِمن کران دُعایہِ مغفرت کینٛہہ، بلکہِ چھُس بہٕ یِہنٛدِ طُفیل پننٮ۪ن گۄنہن مغفرت پروردگارس منٛگان۔ لہذا یِم چھِنہٕ تَمہِ چیٖزٕکۍ محتاج کینٛہہ، کیازِ نتہٕ آسہِ ہا نہٕ قرآن واضح کینٛہہ کہِ مےٚ ہسا کوٚر یِمن سۭتۍ وعدٕ اکھ کہِ بہٕ ہسا کرکھ یِم تمام خوفو تہٕ غمو نِش آزاد، پتھ کُن تہِ یِنہٕ وٲلِس وقتس منٛز تہِ یُس امہِ برونٛٹھ تہِ یی۔ تہٕ ییٚلہِ یِمن سۭتۍ 7-7 لچھ ترٛاون أکِس أکِس سۭتۍ سۭتۍ، پتہٕ کیٛاہ چھِ تیٚلہِ یِمن سانہِ نعوذ باللہ من ذالک فاتحہ پرنٕچ؟ اَسہِ پزِ پانس یِہنٛدِ وساطتہٕ پننٮ۪ن گۄناہن فاتحہ خٲطرٕ فاتحہ خوٲنی کرٕنۍ۔ شُکریہ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ وقت دِنہٕ خٲطرٕ۔ ناظرین محترم۔